سارے کتھ چھِ خۄداے سٕنٛدِ طرفہٕ، ییٚمۍ مسیح نہِ دٔسۍ پانس سۭتۍ سون میُل کرنوو تہٕ مِلژارٕچ خدمت کٔرٕن اسہِ حوالہٕ۔ کٔرٕن۔ وعدٕ 19، تہٕ خۄدایَن کٔر مسیحس منٛز نمودار گٔژھِتھ دُنیاہس سۭتۍ پنُن مِلژار ییٚتٮ۪تھ چھُ بیٚیہِ لیکھِتھ، تہٕ تِہنٛدٮ۪ن خطاہن ہُنٛد قصوٗر کھورُن نہٕ تِمن، تہٕ تٔمۍ کوٚر مِلژارُک وعدٕ اسہِ حوالہٕ۔ وٕچھِو، بہٕ چھَس تتھ مُتعلق سٮ۪ٹھاہ وُتوُل یہِ زانان چھَس، خۄدایَن چھُ مےٚ باپتھ کوٚرمُت، تہٕ بہٕ چھَس ییٖژاہ وُتوُل زِ مسیح سٕنٛدِ دٔسۍ گوٚو خۄداے سۭتۍ میون میُل، تہٕ تٔمۍ کوٚر مےٚ پٮ۪ٹھ کرم تہٕ میٲنۍ گۄناہ کٔرِن رد، زِ وۄنۍ چھَس بہٕ مِلژارس سۄ شیٚچھ واتناوان یژھان بقایَن لُکن تام تہِ، یِتھ کٔنۍ چھِ رٕژ شیٚچھ پھٔہلان۔ اگر تُہۍ زانٛہہ تہِ تتھ مُتعلق وُتوُل گٔژھِو نہٕ، یہِ خۄدایَن چھُ تُہنٛدِ باپتھ کوٚرمُت، تہٕ تُہۍ ٲسِو نہٕ کٲنٛسہِ بیٚیِس اتھ مُتعلق وننہٕ باپتھ بے تاب۔ مگر اگر تۄہہِ منٛز سٮ۪ٹھاہ بے تٲبی آسہِ، تۄہہِ باپتھ آسہِ مُشکِل ژھۄپہٕ کٔرِتھ بِہُن، پٔکِو وۄنۍ ییٚتٮ۪تھ، تِکیازِ مےٚ چھُ پرٛٮ۪تھ مجلِس منٛز کم سے کم اکہِ لٹہِ ونُن خۄش کران، عیسیٰ موٗد نہٕ اَمہِ باپتھ زِ تۄہہِ میلہِ مذہب، سُہ موٗد اَمہِ باپتھ تاکہِ تۄہہِ بنہِ تسٕنٛز خۄداے سۭتۍ سون رِشتہٕ۔ واریاہن لوٗکن ہُنٛد ہاریومُت محسوٗس کرنُک اکھ وجہ چھُ یہِ زِ کینٛژِ لٹہِ، نہٕ پرٛٮ۪تھ لٹہِ، مگر واریاہ لٹہِ چھِنہٕ مذہبی ارادٕ تۄہہِ وعدٕ تہٕ قونوٗنن ہُنٛد ڈیر دِوان، ییٚمِچ تۄہہِ تعمیٖل چھِ آسان کرٕنۍ۔ یہِ کٔرِو، سُہ چھُ کٔرِو تہٕ کٔرِو، یہِ کٔرِو۔ پنُن مَس ژٔٹِو، پنُن مَس بڑٲیِو، پَلو ژھٕنِو، پَلو بدلٲیِو، پنُن میک اپ تہٕ پنٕنۍ گہنہٕ کٔڑِو، وغیرہ، وغیرہ، وغیرہ۔ تہٕ تُہۍ چھِو مصروٗف گژھان نیٚبرِمٮ۪ن کامٮ۪ن منٛز تہٕ پرٛٮ۪تھ لٹہِ چھِو ناکامیاب روزان۔ اَوٕ کِنۍ چھُ تۄہہِ پرٛٮ۪تھ دۄہ بیٚیہِ دُکھی سپدان۔ سوٗنٛچِو، کیٛاہ سپدِ اگر أسۍ آتھوارِ دۄہ صُبحس چرچس منٛز کھڑا گٔژھِتھ ونو، بہٕ چھُس خۄداے سُنٛد مذہب مسیحس منٛز، پٔزۍ پٲٹھۍ بہٕ آس کٹہٕ سٕنٛدِس خوٗنس منٛز ناونہٕ، خۄداے سُنٛد کرمُک مےٚ پٮ۪ٹھ، میون گۄناہ آو معاف کرنہٕ۔ وعدٕ 23:20، 2 کورنتھیو 5:20، تہٕ أسۍ چھِ مسیح سٕنٛدۍ راجدوٗت۔ ہیلیلویا۔ مٲنِو، خۄداے چھُ سانہِ دٔسۍ سمجھاوان۔ أسۍ چھِ مسیح سٕنٛدِ طرفہٕ عرض کران، تہٕ خۄدایَس سۭتۍ کٔرِو میُل۔ تہٕ آز چھَس بہٕ تۄہہِ نِش سۄے شیٚچھ ہٮ۪تھ آمٕژ، یہِ پولسن رومیوس دیُت۔ بہٕ چھَس تۄہہِ عرض کران زِ مسیحس سۭتۍ کٔرِو میُل۔ میون عرض چھُ، تَتھ پٮ۪ٹھ کٔرِو یقیٖن زِ زَن بایبلس منٛز لیٖکھِتھ چھُ۔ یہِ یقیٖن کٔرِو زِ تُہنٛدۍ قرض آیہِ رد کرنہٕ تہٕ خۄداے چھُنہٕ تۄہہِ ناراض، تۄہہِ چھَنہٕ خطہَس گۄنہٕچ تابع روزنٕچ ضروٗرت۔ تُہنٛدِس مٲضِیَس چھَنہٕ تُہنٛدِس مُستقبلس پٮ۪ٹھ حٲوی گژھنٕچ ضروٗرت۔ بہٕ چھَس نہٕ تۄہہِ لاپرواہ زندگی زُوِتھ اتھس منٛز نیرنُک طریٖقہٕ ہیٚچھناوان۔ میون مطلب چھُ بس شیٚچھ تِمن لوٗکن سۭتۍ کتھ کرٕنۍ یِم خۄدایس چھِ لول بران تہٕ پرٛٮ۪تھ دۄہ یُتھ تہِ مُمکِن چھُ جان کرنٕچ کوٗشش چھِ کران، مگر تتھ منٛز باگ چھِ أسۍ غلطی کران تہِ چھِ ونان زِ میون عرض چھُ کرم پاوُن، یُس مُفت تحفہٕ سٕنٛدۍ پٲٹھۍ دِنہٕ چھُ آمُت، تہٕ خۄدایَس سۭتۍ کٔرِو میُل۔ تۄہہِ پَزَن تِژھ کَتھ سونٛچنہِ یِتھ کٔنۍ، خۄداے چھُ مےٚ لول بَران، سُہ چھُنہٕ مےٚ ناراض۔ خۄداے چھُ میٛانہِ زِندگی باپتھ اَکھ جان منصوٗبہٕ۔ بہٕ چھَس خۄدایَس سۭتۍ صحیح حالاتَن منٛز۔ پٔزۍ پٲٹھۍ چھَس بہٕ صحیح حالاتَن منٛز خۄدایَس سۭتۍ۔ تۄہہِ سپدِ سٮ۪ٹھاہ بے تاب، تُہۍ کٔرِو خۄداے سٕنٛز حٲضری محسوٗس۔ تُہۍ لٔگِو صاف طور زاننہِ، ییٚلہِ خۄداے تۄہہِ سۭتۍ نِپٹان آسہِ۔ وۄنۍ میٲنۍ ساروی کھۄتہٕ پسندیدٕ وعدن منٛز اکھ وعدٕ، وعدٕ 21، تٔمۍ کوٚر سانہِ باپتھ، سانہِ باپتھ، یُس گۄناہ نِش انزان اوس، تٔتی ٹھہریو تٔمۍ سانہِ باپتھ گۄناہ، زِ أسۍ بنو تَمہِ پٔنٛزۍ پٔکِتھ خۄداے سُنٛد مذہب، یعنی یُتھ اَسہِ پَزِ آسُن تہٕ تسٕنٛز جٲنی کِنۍ اپنٲوِتھ جان پٲٹھۍ تہٕ تس سۭتۍ صحیح رشتہٕ۔ پزر چھُ یہِ زِ تُہۍ ٲسِو نہٕ شاید سورُے صحیح کران، مگر خۄداے سُنٛد پزر چھُ ثبوٗتن رد کران۔ دُنیا چھُ ثبوٗتن سۭتۍ روزان، مےٚ نِش چھُ کینٛہہ یُس ثبوٗتو کھۄتہٕ عظیٖم چھُ، مےٚ نِش چھُ پزر، پٔزۍ پٲٹھۍ مےٚ نِش چھُ پزر۔ دُنیا چھُ ثبوٗتن سۭتۍ روزان، مگر مےٚ نِش چھُ پزر۔ بہٕ چھَس نہٕ ثبوٗتن سۭتۍ، مےٚ نِش چھُ پزر۔ آمیٖن۔ میانہِ خیال چھُ اتھ مُتعلق سٮ۪ٹھاہ کھُر۔ ثبوٗت چھُ ثبوٗت آسان تہٕ تہِ چھُ اصلی آسان۔ چھُ مُمکِن زِ شاید آسہِ ڈاکٹر یہِ ونان، شاید آسہِ تُہُنٛد افسر یہِ ونان، یا شاید آسہِ تُہُنٛد خاندار یا خاندارِنۍ، مگر اَسہِ نِش چھُ خۄداے سُنٛد پزر۔ تُہٕنٛز پہچان چھِ تُہنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ دٔرِتھ، سانٮ۪ن دٔسۍ۔ خراب ورتاو کرنس پٮ۪ٹھ بے شک خۄداے نِپٹہِ تتھ مُتعلق، مگر تمہِ سۭتۍ چھنہٕ سٲنۍ پہچان بدلان۔ یوٚدوَے میون کانٛہہ شُر غلط کرِ، توتہِ چھُ سُہ مایر روزان۔ تہٕ یوٚدوَے تُہۍ کینٛہہ غلط کٔرِو، تُہۍ روٗزِو توتہِ خۄداے سُنٛد اولاد۔ تُہُنٛد مول آسنہٕ کِنۍ روزِ سُہ تُہُنٛد سۭتۍ کٲم کران، تۄہہِ روزِ صحیح ورتاو ہیٚچھناوان۔ سورُے کینٛہہ چھُ تتھ پٮ۪ٹھ دٔرِتھ، عیسیٰ ہن کوٚر سانٮ۪ن کامٮ۪ن پٮ۪ٹھ نہٕ۔ بایبل مُطٲبِق اَسہِ کوٚر آسٲنی سان آدمہٕ کٮ۪ن دٔسۍ گُناہ قبوٗل۔ اَسہِ چھُنہٕ یہِ سمجھنس منٛز پریشٲنی گژھان۔ او آ، آدمن کوٚر سُہ مےٚ حوالہٕ، مےٚ کوٚر اقرار، بہٕ چھُس گۄناہ گار۔ کٲنٛسہِ چھُنہٕ اَمہِ سۭتۍ مسلہٕ سپدان۔ مگر ییٚلہِ بایبل ونان چھُ، أکِس انسان سٕنٛدِ دٔسۍ کوٚر اَسہِ گۄناہُن اقرار، تیٚلہِ کیٛازِ ہٮ۪کو نہٕ أسۍ أکِس انسان عیسیٰ مسیحس مذہب اپنٲوِتھ؟ سٲنۍ باپتھ کیٛازِ چھُ یوٗتاہ سہل آدمس نِش گۄناہ اپناوُن، مگر مسیحس نِش مذہب اپناوُن مُشکِل؟ رومیو 5، پٔکِو بہٕ ہاوو تۄہہِ امہِ منٛز کینٛہہ وعدٕ، وعدٕ 12۔ اَوٕ کِنۍ یِتھ کٔنۍ أکِس انسان سٕنٛدِ دٔسۍ گۄناہ دُنیاہس منٛز آو تہٕ گۄناہ دٔسۍ آیہِ موت تہٕ امہِ طریٖقہٕ پھٔہلیو موت سارنٕے انسانن منٛز، اَوٕ کِنۍ زِ ساروٕے کوٚر گۄناہ۔ یہِ بوٗزِتھ زِ أسۍ ونو پٔزۍ پٲٹھۍ، أسۍ کیٛاہ ونو؟ آمیٖن۔ مذہب اپنٲوِتھ۔ آمیٖن۔ مےٚ پرٛوو آدمٕنۍ دٔسۍ گۄناہ، وعدٕ 15۔ یُس گۄناہُک حال چھُ، تیُتھ چھُ کرمٕکۍ دۄیہِ خٲر۔ کیٛازِکہِ ییٚلہِ أکِس اِنسٲنی گۄناہ سۭتۍ سٮ۪ٹھاہ لُکھ موٗدۍ، تہٕ خۄداے سُنٛد کرم تہٕ تٔمۍ سُنٛد یُس زکات أکِس اِنسان، یعنی عیسیٰ مسیح نہِ کرمہٕ سۭتۍ سپُد، ضروٗر سپُد واریاہن لُکن ہٕنٛدِ پرجٲیی باپتھ۔ وعدٕ 17 چھُ ونان، کیٛازِکہِ ییٚلہِ أکِس اِنسٲنی گۄناہ کِنۍ موتن کوٚر أکِس دٔسۍ راج، تہٕ یہِ لُکھ خۄداے سُنٛد کرم تہٕ مذہبی دۄیہِ خٲر سٮ۪ٹھاہ چھِ پرٛاوان۔ وۄنۍ بوٗزِو، تہِ کرنٕچ ضروٗرت۔ یتھ زندگی منٛز چھُ راز۔ تِم کرن زندگی منٛز بادشاہن ہٕنٛدٮ۪ن پٮ۪ٹھ راز۔ تۄہہِ چھَنہٕ پننہِ زندگی خۄش کران، تۄہہِ چھِ پَے لگاونٕچ ضروٗرت زِ تُہۍ کم چھِو مسیحس منٛز۔ تۄہہِ چھُ سُہ دۄہے سُہ اپناوُن بنٛد کرُن، یہِ آدم تۄہہِ دِوان چھُ، تہٕ سُہ اپناوُن چھُ شاید شروٗع کرُن، ییٚمہِ باپتھ مسیح چھُ تۄہہِ معاف کرُن یژھان۔ تیٚلہِ کٔرِو تُہۍ پننہِ زندگی منٛز أکِس بادشاہ سٕنٛدِ پٮ۪ٹھ راج کرُن شروٗع۔ تۄہہِ چھُنہٕ پرٛٮ۪تھ وقتہٕ شیطانس منٛز پانس پٮ۪ٹھ قوبوٗ کرنہٕ دیُن۔ اکھ پوٚز وٲرِث تہٕ شیطان، ژٕ ہٮ۪ککھ نہٕ پنُن اپُز دٔسۍ مےٚ پننہِ وراثت نِش محروٗم کٔرِتھ۔ ژٕ ہٮ۪ککھ نہٕ میٲنِس منس أکِس ژھۄٹہٕ ڈبہٕ سٕنٛدِ پٲٹھۍ استعمال کٔرِتھ۔ تہٕ بہٕ گژھٕ نہٕ آز تہِ سورُے سونٛچُن، دفتر یہِ راتھ کوٚر مےٚ غلط۔ یہِ زِ بہٕ کوٗتاہ خراب چھُس، مےٚ کۭژاہ غلطی گٔے تہٕ کِتھ کٔنۍ چھُ میون مذہبی زندگی فضوٗل۔ ژٕ ہٮ۪ککھ نہٕ شیطان میون دِل ژھۄٹہٕ ڈبہٕ ہیوٗ بنٲوِتھ زانٛہہ تہِ۔ أسۍ گژھو نہٕ دفتر یِتھ کٔنۍ کہِ مےٚ کٔر راتھ غلطی تہٕ کِتھ کٔنۍ چھُ میون مذہبی زندگی فضوٗل، بلکہِ دفتر گژھنہٕ وقتہٕ ژٲر بہٕ پنُن خیال پان تہٕ میانہِ خیال چھُس بہٕ آز خۄداے سۭتۍ صحیح حالاتن منٛز۔ بہٕ چھَس خۄداے سۭتۍ صحیح حالاتن منٛز۔ یوٚدوَے تۄہہِ کانٛہہ غلطی کٔروٕ تہٕ تَمیُک پچھتاو کٔرِتھ کٔرِو قبوٗل، خۄداے، مےٚ کوٚر یہِ، بہٕ چھُس اَمہِ باپتھ شرمندٕ، بہٕ بناوٕ اَمہِ باپتھ بہانہٕ۔ میون عرض چھُ یہِ زِ مےٚ دِ معٲفی، مےٚ کر مدد، تاکہِ بہٕ تھاوَن سُہ طریٖقہٕ جٲری۔ تُہۍ کٔرِو وعدٕچ تعلیٖم، وعدٕ بوٗزِو، کیٛازِکہِ وعدٕ چھُ سُہ طاقت، ییٚمِچ تۄہہِ ضروٗرت چھِ لالچَس پٮ۪ٹھ فتح پرٛاونہٕ باپتھ۔ مگر اتھ سٲرسٕے منٛز چھُ تۄہہِ زاننٕچ ضروٗرت، تُہۍ کم چھِو مسیحس منٛز۔ 2 شموئیل 9 منٛز چھُ لیکھِتھ، تُہۍ کیُتھ چھِو؟ کیُتھ چھُو باسان؟ سٲری ؤنِو، بہٕ چھُس خۄداے سۭتۍ صحیح حالاتن منٛز۔ بِلکُل، بہٕ چھَس زانان زِ بہٕ چھَس خۄداے سۭتۍ جان حالاتن منٛز۔ اچھا، 2 شموئیل 9 چھُ یُتھ آسان زِ تُہۍ چھِو تَتھ پٮ۪ٹھ سٮ۪ٹھاہَس کالَس سونٛچان، تیٚلہِ چھِو تُہۍ سُہ زانُن ہٮ۪وان، مگر واریاہ لوٗکھ چھِ تیُتھ کینٛہہ زاننٕچ کوٗشِش کران، یَتھ مُتعلق چھِنہٕ تِم زانٛہہ تہِ سونٛچان۔ آ، بہٕ چھَس زانان شموئیل چھُ اَتھ منٛز۔ یہِ چھُ سُہ 2 شموئیل 9۔ اصلی چھُ یہِ پوٗرٕ سوٗرٕ پَرُن ضروٗری یہِ سمجھن باپتھ، تہٕ بہٕ چھَس نہٕ پوٗرٕ پَرنہٕ باپتھ وقت کڑان۔ اَوٕ کِنۍ وَنو بہٕ تۄہہِ زِ کیٛاہ چھُ چلان۔ ؤلِو وعدٕ اکھ وٕچھو۔ داوٗدن پرُژھ، کیٛاہ شاولینہِ گھرانہٕ منٛز بچیوا وُنیُک تام کانٛہہ، ییٚمِس بہٕ یوناتن کِنۍ لول برٕ؟ یہِ چھُنہٕ تَمہِ نِش بیوٚن یُتھ زَن خۄداے سُنٛد ییٚتٮ۪تھ بۄنہٕ کَنہِ وٕچھِتھ وَنُن، کیٛاہ ییٚتٮ۪تھ چھا زٔمیٖنَس پٮ۪ٹھ کانٛہہ، ییٚمِس بہٕ عیسیٰ سٕنٛدۍ کِنۍ لول بَرٕ؟ تِتھی حالات داوٗدَن تہٕ یوناتن خوٗن کہِ سمجھوتہٕ ولٲے دوست، تہٕ ییٚلہِ لوٗکَن ہُنٛد رِشتہٕ چھُ آسان اکھ أکِس سۭتۍ پرٛانہِ طریٖقہٕ، تَتھ منٛز چھِ تِہِنٛدۍ گَرِکۍ سٲری نفر شٲمِل آسان۔ یعنی بہٕ تُہُنٛد جان دوست آسو تہٕ تُہُنٛد کانٛہہ شُر آسہِ مُشکِلَس منٛز، تہٕ تیٚلہِ کیٛازِ بہٕ چھَس تۄہہِ لول بَران، بہٕ کَرٕ تُہٕنٛدِس شُرِس تہِ مدد۔ تۄہہِ آو سمجھ؟ تہٕ یوناتن اوس موٗدمُت، شاوٗل اوس موٗدمُت، داوٗد اوس بادشاہ، مگر تسٕنٛز ٲس دِلی یژھا دۄیہِ خٲر دِنٕچ۔ یوناتن سُنٛد کانٛہہ تہِ رِشتہٕ دار یُس کُنہِ تہِ جایہِ آسہِ ہے، صرف یوناتنس باپتھ اوس سٮ۪ٹھاہ محبت تہٕ سُہ اوس ژھانٛڈان دۄیہِ خٲر دِنہٕ باپتھ۔ خۄداے تہِ اوس کٲنٛسہِ ژھانٛڈان دۄیہِ خٲر باپتھ۔ یوٚدوَے تۄہہِ مےٚ پٮ۪ٹھ یقیٖن چھُو نہٕ، تہٕ یشعیاہ 30:18 وٕچھو، ییٚمہِ وقتہٕ نہٕ تُہۍ ہیٚکِو سُہ پتھ وٕچھِتھ، تَمہِ مُطٲبِق خۄدا چھُ کٲنٛسہِ تِتھِس ژھانٛڈان تہٕ تسٕنٛز وۄمید کران، ییٚمِس پٮ۪ٹھ رحم تہٕ کرم ہیٚکہِ کٔرِتھ، تہٕ سُہ چھُ کٲنٛسہِ تِتھِس ژھانٛڈان، یُس ییٚمہِ کتھِ ہٕنٛز وۄمید تہٕ انتظار چھُ کران زِ خۄدا کرِ تس پٮ۪ٹھ کرم، تہٕ خۄدا چھُ ونان، بہٕ کس دِمہٕ عیسیٰ سٕنٛدِ باپتھ دۄیہِ خٲر؟ یوٚدوَے تُہۍ ہوشیار ٲسِو تہٕ تُہۍ ؤنِو، مےٚ، مےٚ، مےٚ۔ مگر بہٕ چھَسو تۄہہِ بالکل پوٚز وَنان، یِتھی بہادُر لُکھ چھِ کم یِم یہِ ہٮ۪کَن کٔرِتھ، کیٛازِکہِ أسۍ چھِ سٮ۪ٹھاہ مطمئن سپدان، جَنٛدٕ ژھٕنِتھ تہٕ میزَس بۄنہٕ کَنہِ پیٚمٕتۍ ٹُکرٕ کھٮ۪وان۔ بہٕ کِتھ کٔنۍ وَنہٕ زِ خۄداے، مےٚ دِ دۄیہِ خٲر؟ وٕچھِو، اگر نہٕ تُہۍ ؤنِو، تہٕ بیٚیہِ کانٛہہ دِیہِ کرٛکھ تہٕ تٔمِس میلہِ۔ شاید ما آسہٕ بٕے سُہ۔ تَمہِ پتہٕ لٔج تس پَے زِ یوناتنن اوس اکھ مپی بیشت ناوُک اکھ نیٚچوٗ۔ مےٚ چھِ خوشی زِ مےٚ چھُنہٕ تہِ ناو۔ تہٕ اصلی اوس مپی بوشت دۄنوٕنی کھۄرو کِنۍ معذوٗر، تہٕ یہِ سپدیو تیٚلہِ، ییٚلہِ زن محلس منٛز خبر آیہِ زِ شاوٗل تہٕ یوناتن موٗد تہٕ داوٗد یی تہِ کرِ سُہ قوبوٗ۔ شاوٗل اوس لوٗکن سٮ۪ٹھاہ کالس اَپُز ووٚنمُت زِ تِم ٲسۍ داوٗدس کھوژان۔ اَوٕ کِنۍ تُل داے مپی بوشت تہٕ ییٚلہِ تس سۭتۍ محلس نٮ۪بر چلاونٕچ کوٗشش کٔر، سۄ پیٚیہِ ہیرن پٮ۪ٹھ پتھر، ییٚمہِ کِنۍ سُہ معذوٗر گوٚو تہٕ سُہ اوس أکِس لودبار ناو کِس لۄکٹِس شہرس منٛز روزان۔ لودبار، لودبار، تہٕ سۄ ٲس نہٕ جان جاے، سۄ ٲس نہٕ جان جاے بوزان یِوان۔ کیٛازِکہِ ییٚلہِ تۄہہِ پانَس مُتعلق غلط راے چھَو آسان، تیٚلہِ چھِو تُہۍ گھٹیا زِندگی زُوان، چاہے تُہٕنٛدِ باپتھ ٲسۍتن کینٛہہ تہِ دٔستیاب۔ تَمیُک وجہ چھُ تُہُنٛد پانَس مُتعلق نظریہِ، تُہُنٛد نظریہِ پانَس باپتھ کیٛاہ چھُ سونٛچان، یعنی تُہُنٛد خیال کیٛاہ چھُ تام پانَس باپتھ۔ تُہۍ یہِ سونٛچان چھِو، تیُتھُے چھُ سپدان تۄہہِ دٔسۍ۔ آمیٖن۔ وعدٕ 6، ییٚلہِ مپی بوشت، یُس یوناتن نیٚچوٗ تہٕ شاولُن زُر اوس، داوٗدس نِش آو تہٕ بُتھِ کِنۍ پٮ۪تھ کوٚرنس سجدٕ۔ داوٗدن ووٚننس، "ہے مپی بوشت۔" تٔمۍ ووٚننس، "ژےٚ نِش کیٛاہ حُکم چھُ؟" داوٗدن ووٚننس، "کھوژ مہٕ، چٲنِس مٲلۍ سٕنٛدِس یوناتن کِنۍ وجہ کِنۍ برے بہٕ ژےٚ لول، تہٕ چٲنِس بٕڈبب شاولن سٕنٛدِ دِمے ژےٚ سٲرٕے زٔمیٖن، تہٕ ژٕ کھےٚ میٲنِس ٹیبلس پٮ۪ٹھ بتہٕ۔" تہٕ وعدٕ 8س کُن دِیِو ظۄن۔ تٔمۍ ووٚن، "ژےٚ نِش کیٛاہ چھُ یہِ ژٕ مےٚ دِوِس موٗدمٕتِس ہوٗنِس کُن نظر کرکھ؟" أسۍ چھِ ییٚتٮ۪تھ یکدم سمجھان زِ سُہ چاہے آسہِ ہے بادشاہ سُنٛد خوٗنُک رِشتہٕ سمجھوتہٕ دٔسۍ، سُہ اوس لودبارس منٛز زُوان، ییٚلہِ زن سُہ بادشاہ سۭتۍ کھٮ۪تھ ہیٚکہِ ہے۔ تہٕ بادشاہ دی ہے تس زٔمیٖن، نوکر چاکر، سارے سہوٗلیات۔ تس اوس صرف مٲلکِس دروازس ٹھُک ٹھُک کرُن۔ سُہ کیازِ گوٚو نہٕ؟ کیازِ گوٚو نہٕ سُہ؟ کیازِ کہِ سُہ اوس پانس کُن وٕچھان تِتھِس انسان سٕنٛدۍ پٲٹھۍ، یُس موٚزوٗر اوس۔ یہِ چھُ تِمو لوٗکو منٛز یِمن منٛز ناقص تہٕ نکارُن چھُ آسان تہٕ یِم غلطی چھِ کران۔ تَمہِ پتہٕ چھُ یہِ لیٖکھِتھ، مےٚ نِش چھُنہٕ پٔزۍ پٲٹھۍ تہِ پرنُک وق۔ مگر ٲخری وعدٕ 13ہس کُن وٕچھِو تہٕ مپی بوشت اوس یروشلمس منٛز روزان، کیازِ کہِ سُہ اوس یہِ دۄہے بادشاہ سٕنٛدِس میزس پٮ۪ٹھ بتہٕ کھٮ۪وان تہٕ سُہ اوس دۄنوٕنی کھۄرو کِنۍ موٚزوٗر۔ پٔزۍ پٲٹھۍ اوس سُہ موٚزوٗر۔ اَمیُک کیٛاہ مطلب چھُ؟ بہٕ ہٮ۪کہٕ بادشاہ سٕنٛدِس میزس پٮ۪ٹھ کھٮ۪تھ چٮ۪تھ۔ مےٚ منٛز کیٛازِ آسہِ نہٕ وُنہِ تہِ نۄقُص تہٕ مےٚ منٛز شخصیت منٛز چھِ کینٛہہ عجیٖب کتھ تہٕ وُنہِ تہِ چھَس بہٕ واریاہ لٹہِ پننِس ٲسہٕ کِنۍ مُشکِلس منٛز پٮ۪وان۔ وُنہِ تہِ چھُ مےٚ کُنہِ کُنہِ ساتہٕ شرارت کھسان تہٕ وُنہِ تہِ چھَس بہٕ کۭژاہ لٹہِ تہِ صبر وجن تہٕ محبتی آسان یُتھ مےٚ آسُن پزِ۔ یا ییٚلہِ بہٕ تھوڑا خۄد غرض بنان چھَس، بہٕ چھَس خۄدایَس مےٚ معٲفی دِنُک عرض کٔرِتھ تہٕ تَمہِ پتہٕ بادشاہ سٕنٛدِس میزس پٮ۪ٹھ بِہِتھ بتہٕ کھٮ۪وان۔ بہٕ ہٮ۪کہٕ زندگی منٛز بادشاہ سٕنٛدِس پٮ۪ٹھ راج کٔرِتھ، کیازِ کہِ خۄدا چھُ میٲنِس دِلس زانان زِ بہٕ چھَس پوٚز وَنان تہٕ بہٕ چھَس نہٕ تِژھ روزٕنۍ یژھان۔ اَوٕ کِنۍ ؤنِو، بہٕ چھُس خۄداے سۭتۍ صحیح حالاتن منٛز۔ وۄنۍ سۄ دوٚیِم کَتھ، یَتھ مُتعلِق بہٕ کَتھ کَرٕ۔ اَکھ طریٖقہٕ، ییٚمہِ کِنۍ تۄہہِ پَزِ سونٛچُن مقصد سان۔ سٲری لُکھ ؤنِو، مقصد سان سوٗنٛچِو۔ سُہ گوٚو، بہٕ جُکہٕ نہٕ خوفس برٛونٛہہ کنہِ۔ اَسہِ پَزِ یہِ گۄڈَے سَمجھُن زِ خوف گژھِ نہٕ پوٗرٕ پٲٹھۍ غٲب، ییٚلہِ زَن بایبل اَسہِ وَنان چھُ زِ خۄدایَن چھُنہٕ اَسہِ خوفُک روح دیُتمُت۔ اَمیُک مطلب گوٚو نہٕ زِ تُہۍ سپدِو نہٕ زانٛہہ خوف محسوٗس۔ پَزر چھُ یہِ زِ ییٚلہِ خۄدایَن بایبلَس منٛز سٮ۪ٹھاہَن لوٗکَن ووٚن، "کھوٗژِو مہٕ، کھوٗژِو مہٕ، کھوٗژِو مہٕ"، تہِ ٲسۍ بُنیٲدی طورس پٮ۪ٹھ تِمن وَنان زِ تِمن سپدِ شرطیہ خوف۔ خوف محسوٗس ییٚلہِ تِمو موسیٰ ذِمہٕ دٲری دِژ، موسیٰ سٕنٛز کامہِ کُن، وعدٕ کِس مُلکس کُن تہٕ اسرائیلین ہٕنٛز اگوٲہی کرنس کُن۔ تٔمۍ ووٚن، "کھوژ مہٕ، بہادُر بن، طاقتور بن۔ وعدس منٛز روز، نیمن ہٕنٛز کِتاب مہٕ دِ پننہِ ٲسہٕ نِش الگ گژھنہٕ، بلکہِ دۄہ تہٕ راتھ لگاو تتھ پٮ۪ٹھ دھیان۔ ژےٚ پزی نہٕ صرف کھوژُن، سٮ۪ٹھاہ بہادُر بن۔" بُنیٲدی طورس پٮ۪ٹھ اوس سُہ تس ونان، "ژےٚ چھُے برونٛہہ کُن پکان روزُن، چاہے ژےٚ کیُتھ تہِ محسوٗس سپدی۔ ژےٚ چھے پتہ بہٕ کیٛاہ کرنہٕ باپتھ چھُسے ژےٚ ونان۔ ژےٚ چھُے اکہِ پتہٕ دوٚیمہِ کٲم قدم تُلُن تہٕ برونٛہہ پکان روزُن"، کیازِ کہِ خوف لفظُک مطلب گوٚو ژلُن یا کٲنٛسہِ نِش دوٗر ژلُن۔ خوفُک مطلب گوٚو تھر تھر اژٕنۍ، ٲس ہۄکھُن یا کۄٹھٮ۪ن ہُنٛد جواب دیُن چھُنہٕ آسان خوف۔ خوف چھُنہٕ کانٛہہ جذبات آسان، سُہ چھُ اکھ ناپاک روح آسان یُس أکِس جذباتس چھُ پٲدٕ کران۔ ییٚلہِ أسۍ ونان چھِ، "بہٕ جُکان خوفس برونٛٹھ کنہِ"، سون مطلب چھُ آسان، بہٕ ہٮ۪مہٕ نہٕ خوفس نِش پتھ۔ أسۍ چھِ کھوٗژِتھ پوٚت ہٮ۪وان خوف کِنۍ۔ سون یقین چھُ بڑان، بلکہِ چھُنہٕ کمزور سپدان۔ تہٕ اگر أسۍ سٮ۪ٹھاہس کالس تس سۭتۍ روزان چھِ، سون یقین چھُنہٕ بالکل تہِ بچان۔ کھوٗژِتھ مہٕ ہیٚیِو پوٚت۔ تُہۍ ٲسِو شاید کُنہِ تِتھِس کامہِ باپتھ برونٛہہ پکان، یہِ تۄہہِ محسوٗس سپدِ زِ خۄدایَن ووٚن تۄہہِ کرنہٕ باپتھ۔ کینٛہہ تیُتھ چھُ آسان باسان، سُہ چھُنہٕ کٲم کران یا چھُنہٕ لُکن پسند، تہٕ یوٚدوَے تُہۍ کٔرِو سۄ کٲم، یۄس خۄداے چھُ یژھان زِ کٔرِو، تُہۍ ساروی شاید پننہِ کینٛہہ دوست پنُن عزت راورٲیِو یا بیٚیہِ کینٛہہ۔ اَوٕ کِنۍ ییٚلہِ تۄہہِ خوف محسوٗس سپدان چھُ، سٲنۍ سٲری گۄڈٕنِچ کتھ چھِ آسان پوٚت ہیوٚن۔ اَوٕ کِنۍ ییٚلہِ خۄداے وَنہِ کھوژ، اصلی چھُ اَمیُک مطلب آسان، چاہے تُہۍ کیُتھ تہِ محسوٗس کٔرِو، ژےٚ چھُے پوٚتُس پتھ قدم تُلُن روزان تہٕ سُہ کرُن روزان، یہِ تۄہہِ یقیٖن چھُو، مےٚ چھُمو تۄہہِ کرنہٕ باپتھ ووٚنمُت۔ صرف سُہ یِہوٚے طریٖقہٕ، ییٚمہِ سۭتۍ تۄہہِ خوف ہارنٲوِن۔ مسیحن چھُ خوفس مُتعلق اَکوے رخ اپنومُت، سُہ گوٚو، بہٕ کھوژٕ نہٕ۔ اَمہِ باپتھ چھَس بہٕ تۄہہِ حوصلہٕ بڑاوُن یژھان زِ تَتھ کَتھِ پٮ۪ٹھ دِیِو ظۄن تہٕ سُہ بچٲیِو بیٚیہِ کینٛہہ نہٕ بیٚیہِ منَس منٛز، کیٛازِکہِ پنُن من گۄڈٕ تیار کرنہٕ سۭتۍ زِ تُہۍ جُکِو نہٕ خوفس برونٛہہ کنہِ، تۄہہِ میلہِ مدد کھوژنہٕ وِزِ تَمہِ ساتہٕ تُہۍ چھِو مےٚ سۭتۍ اقرار کران۔ مےٚ نِش صرف یہِ بوزُن، تۄہہِ چھُنہٕ کھوژُن، تَمیُک مطلب گوٚو نہٕ یہِ زِ بیٚیہِ لٹہِ خوف برونٛہہ کنہِ یِنس پٮ۪ٹھ گابرِو نہٕ تُہۍ، مگر اگر تُہۍ پننِس منس تیار کٔرِو تہٕ نوٚو بنٲیِو، تیٚلہِ ییٚلہِ خوف باسیو، تۄہہِ یِیِو یاد، تُہۍ کیٛاہ چھِو سونٛچان؟ تہٕ تۄہہِ کتھ کُن چھُو ظۄن دیُن؟ تہٕ تۄہہِ ٲسِو گۄڈَے فٲصلہٕ کوٚرمُت زِ ییٚلہِ خوف یِیہِ تہٕ تُہۍ جُکِو نہٕ تتھ برٛونٛہہ کنہِ، زِ تُہۍ چھِو تہِ کرن وٲلۍ یہِ خۄداے چھُ یژھان تُہۍ گٔژھِو کرٕنۍ۔ تہِ ؤنِو یہِ خۄداے چھُ یژھان تُہۍ گٔژھِو بنٕنۍ، تہٕ سورُے پرٛٲوِو یہِ خۄداے چھُ یژھان زِ تۄہہِ گژھِ میلُن۔ واریاہَے لوٗکَن پٮ۪ٹھ چھُ خوف قوبوٗ کران۔ تقدیٖر چھُ خوف کِنۍ برباد گژھان۔ ساروی طریٖقہٕ خوف، دادیُک خوف، سہوٗلیت نہٕ آسنُک خوف، قربٲنی ہُنٛد خوف، خوف زِ سُہ آسہِ مُشکِل، خوف زِ تۄہہِ چھُ کُنہِ سٕے زٔنِس کرُن، خوف چھُ تۄہہِ راورایہِ پنُن عزت، تۄہہِ راورٲیِو پنُن صحت، تُہۍ لگٲیِو نہٕ ؤسِتھ تہِ جان۔ لوٗکھ سمجھنس یہِ خوف چھُ خۄدایس نِش، چھِو نہٕ تُہۍ بوزان، مٲنِو سُہ چھُنہٕ خۄداے۔ خوف، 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 خوف۔ أسۍ خوفہٕ دٔسۍ شیطان پانناوان تہٕ خۄداے چھِنہٕ أسۍ یقیٖنہٕ دٔسۍ پانناوان۔ سٲری خوف چھِ آسان یقیٖنُک تباہ گژھُن۔ خوف چھُنہٕ، چھُ شیطٲنی یقیٖن۔ سُہ چھُ ونان، تتھ پٮ۪ٹھ کٔرِو یقیٖن زِ بہٕ تۄہہِ چھُسو ونان، کینٛہہ کٔرِو نہٕ کٲم۔ تُہنٛز دُعا، یہِ چھَنہٕ کُنہِ کامہِ ہٕنٛز۔ تُہۍ چھِو نہٕ خۄدایَس سۭتۍ صحیح حالتن منٛز۔ خوف چھُ اَسہِ ہمیشہِ ونان، أسۍ کیٛاہ چھِنہٕ، أسۍ کیٛاہ چھِنہٕ، أسۍ کیٛاہ چھِ کران۔ رومیو 8:15 منٛز چھُ لیکھِتھ، اَسہِ چھُنہٕ خۄداے سُنٛد روح اَمہِ باپتھ پاننومُت زِ اَسہِ پیٚیہِ بیٚیہِ اَکہِ لَٹہِ خوف کِس قدرس منٛز پھسُن، مگر اَسہِ چھُ خۄداے سُنٛد روح اَمہِ کِنۍ پانناوُن، تاکہِ پاک زندگی زُونس منٛز میلہِ اَسہِ مدد تہٕ أسۍ بنو بہادُر، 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 طاقتور تہٕ بہادُر۔ تۄہہِ چھُنہٕ تتھ لۄکٹِس دٲیرس منٛز روزُن، یہِ دُنیا پوٗرٕ زندگی تۄہہِ باپتھ بنان چھُ۔ روٗزِو، تۄہہِ چھُ سُہ دٲیرٕ دٔنٛدراوُن، یوٚتام نہٕ تۄہہِ سُہ پھُٹہِ، تہٕ تۄہہِ پزِ تمہِ سۭتۍ نٮ۪بر نیرُن۔ آمیٖن۔ مےٚ چھِ أکِس لۄکٹِس شُرۍ سٕنٛز کہانی بوٗزمٕژ، یُس موزوٗر اوس، تہٕ یہِ چھِ اصلس منٛز پٔز کتھ۔ تہٕ یہِ چھُ سٮ۪ٹھاہ کال برٛونٛہہ سپُدمُت، ییٚلہِ سٮ۪ٹھاہ مدد ٲس نہٕ دٔستیاب تِمن کِہیٖنۍ بٮ۪مارٮ۪ن باپتھ، یِتھ کٔنۍ آز چھِ۔ اَوٕ کِنۍ چھُنہٕ اصلٕے تیُتھ سٮ۪ٹھاہ کینٛہہ یہِ کٔرِتھ ہٮ۪کو تس لڑکس باپتھ۔ ڈاکٹر تہِ چھِ یہِ مانان تہٕ تسٕنٛز ماجہِ بنوو تس باپتھ اکھ لۄکُٹ بکسہٕ ستہٕ رنٛگ کہِ اکہِ ڈبہٕ سۭتۍ، تہٕ تٔمۍ گٔنٛڈ تس سۭتۍ رز، تہٕ سۄ ٲس پننِس کمرس سۭتۍ گنٛڈان، تہٕ سُہ یوٚت تہِ ٲس گژھان، سۄ ٲس تتھ پانس سۭتۍ کھکھٕر دِوان نِوان، تاکہِ تس پیٚیہِ ہے، تھاوِ ہے نظر۔ سۄ ٲس پنٕنۍ گرٕچ کٲم کران تہٕ پرٛٮ۪تھ ساتہٕ پانس سۭتۍ تھاوان۔ پتہٕ لوٚگ لڑکس تیُتھ عادت، یُس ماجہِ اوس شرارت کھاران۔ سُہ اوس پرٛٮ۪تھ ساتہٕ پننِس ڈبس ہلاوان، سُہ اوس تس منع کران، مگر تس اوس نہٕ فرق پٮ۪وان۔ واریاہ لٹہِ اوس سُہ یوٗتاہ طاقت سان سُہ ہلاوان زِ سُہ اوس ہوٚل گژھان تہٕ سُہ اوس تمہِ منٛز نٮ۪بر پٮ۪وان۔ ماجہِ ٲس تس دُبارٕ تتھ منٛز ترٛاوان۔ کیٛاہ دُنیا تہِ چھُنا یُتھُے؟ تُہۍ چھِو زانٛہہ پننہِ دٲیرٕ نِش نٮ۪بر نیرنٕچ کوٗشش کران، تِم چھِ دُبارٕ تۄہہِ تتھ منٛز ترٛاوان۔ مۄخصر ونو، پوٚز ونو، مےٚ چھِ بڑٕ خٲہِش زِ کاش بہٕ ہٮ۪کہٕ ہا پوٗرٕ ؤنِتھ۔ مےٚ چھِ یہِ کتھ صرف اکہِ لٹہِ بوٗزمٕژ، مگر سُہ بچہٕ اوس یہِ کران کران روٗد تہٕ توٚتام، یوٚتام نہٕ سُہ تمہِ ڈبہٕ منٛز نٮ۪بر درٛاو تہٕ پکُن ہیٚچھُن تہٕ پرٛووُن اکھ عظیٖم زندگی، صرف امہِ باپتھ زِ تٔمۍ کوٚر پننِس ڈبس ہلاونس نِش بنٛد کرُن انکار۔ تۄہہِ منٛز چھِ واریاہن اکھ فٲصلہٕ کرنٕچ ضروٗرت زِ تُہۍ تہِ روٗزِو پننِس ڈبس ہلاوان، یوٚتام نہٕ سُہ پھُٹہِ، تہٕ تُہۍ ہیٚچھِو کِتھ کٔنۍ چھُ بِہُن، کِتھ کٔنۍ چھُ کھڑا گژھُن، کِتھ کٔنۍ چھُ پکُن، کِتھ کٔنۍ چھُ پنُن دور دورُن، تہٕ تُہۍ کٔرِو تہِ سورُے یہِ خۄدایَن تُہنٛدِ باپتھ سوٗنٛچمُت چھُ۔ تۄہہِ چھُ دورُن ہیٚچھُن، تۄہہِ چھُ پکُن ہیٚچھُن، کھڑا گژھُن ہیٚچھُن، تہِ کرُن یہِ خۄدایَن تۄہہِ باپتھ سوٗنٛچمُت چھُ۔ تُہۍ کٔرِو صحیح، چاہے تُہۍ تہِ کرن وٲلۍ کُنی نفر کیٛازِ ٲسِو نہٕ۔ کیٛازِکہِ لوٗکھ چھِ سانیو ساروی کھۄتہٕ بڑیو خوفو منٛز اکھ، تِم چھِ ونان، سونٛچان، أسۍ چھِنہٕ یہِ زانان زِ تِم کم چھِ، تہٕ أسۍ چھِ تِمن پنٕنۍ زندگی چلاونہٕ دِوان۔ کیٛاہ تۄہہِ چھُنا زانٛہہ رُکِتھ سوٗنٛچمُت زِ تِم کم چھِ؟ تُہۍ چھِو صرف لُکن ہُنٛد بوزان، پَے چھَو تِم کیٛاہ چھِ وَنان؟ أسۍ ہٮ۪کو نہٕ اِکوَٹہٕ ژھٕنِتھ، زانان چھِو تِم چھِ آز وَنان، آز کل چھُ اَمیُک رٮ۪واج تہٕ فیشن۔ تِم چھِ وَنان، اَمیُک رٮ۪واج چھُنہٕ، تِم چھِ وَنان، تِم چھِ وَنان اَکہِ دۄہ۔ سوٗنٛچ مےٚ، تِم چھِ کم، تِم چھِ میٛانہِ زِندگی چلاوان۔ آمیٖن۔ تہٕ اگر برٛونٛہہ کُن ؤنِس تِم تہٕ پرٛژھوکھ تِم کم چھِ، مےٚ ؤنِو تِہِنٛدۍ ناو۔ سونٛچنُک نوٚو طریٖقہٕ، بہٕ چھَس خۄدایَس سۭتۍ صحیح حالتن منٛز تہٕ بہٕ جُکہٕ نہٕ خوفس برٛونٛہہ کنہِ زانٛہہ۔ مےٚ چھُ یہِ وَنُن ٹوٹھ زِ سون من یوٚت گژھان چھُ، اِنسان چھُ پتہٕ پتہٕ گژھان۔ اَمیُک مطلب چھُ یہِ زِ أسۍ چھِ گۄڈٕ کینٛہہ سونٛچان تہٕ پتہٕ قدم تُلان۔ اَوٕ کِنۍ پزن اَسہِ مقصد سان کتھٕ کرنہِ تہٕ یہِ زِ سٲنِس منس منٛز یہِ سُہ سونٛچُن چھُ بنٛد کرُن۔ از کرو أسۍ منس مُتعلق تعلیٖم ہٕنٛدۍ چیٖز پیش۔ میانہِ خیال چھُ من اکھ جنگُک مٲدان۔ بہٕ چھَس مانان غلط خیال چھِ حرکت اَسہِ زندگی بدلہِ۔ نِیِو یہِ مدد تہٕ تُہنٛز زندگی بدلہِ۔ ہمیشہِ سوٗنٛچِو صحیح۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔